سٲری چھِ پیاران کہِ یہِ تصادم تہٕ یہِ ناجٲیز جنگ یُس ایرانس پٮ۪ٹھ، لبنانس پٮ۪ٹھ مسلط آو کرنہٕ، یہِ گژھِ ختم تہٕ تصادم بجایہِ گژھِ امن بحال، انشاءاللہ۔ جموں کشمیرٕکۍ مسلمان، ییٚتِکۍ عوام تہِ چھِ پوٗرٕ اخلاص سان یِہے وۄمید تھاوان کہِ امریکہ تہٕ ایرانس درمیان یِم مذاکرات چھِ، تِم مذاکرات گژھن کامیاب تہٕ بالآخر ایرانس اندر، لبنانس اندر، فلسطینس اندر یُس وٕنکٮ۪ن ظُلم گژھان چھُ، یِم تتہِ أسۍ وٕچھان چھِ کہِ انسٲنی خوٗنُک زیان گژھان چھُ، تبٲہی تہٕ بربٲدی یۄس تتہِ یِوان چھِ کرنہٕ، یہِ تشدد گژھِ ختم تہٕ لوٗکن میلہِ نجات تہٕ انصاف گژھِ قٲیِم انشاءاللہ۔ تۄہہِ چھو پتہ، یوٚتتھ تام جموں کشمیر کٮ۪ن لوٗکن ہُنٛد تعلق چھُ یا ییٚتہِ چہِ قیادتُک تعلق چھُ، أسۍ چھِ ہمیشہِ ییٚمہِ کتھِ ہٕنٛدۍ قٲیِل روٗدمٕتۍ کہِ جنگ و جدلو سۭتۍ چھُنہٕ کینٛہہ تہِ حٲصِل گژھان۔ اگر أسۍ پنٕنۍ تاریخ وٕچھو، ییٚمہِ خطٕچ تاریخ وٕچھو کہِ ییٚلہِ 47 پٮ۪ٹھے کۭتیاہ جنگ گٔے، کۭتیاہ اتار چڑھاو آیہِ، کۭتیاہ انسانی جانن ہُنٛد زیان سپُد، مگر مسٲیل روٗدۍ تٔتھی۔ أسۍ چھِ سٲری یہِ محسوٗس کران کہِ جنگس منٛز چھُنہٕ کانٛہہ تہِ فاتح آسان، کانٛہہ نتہٕ کانٛہہ نۄقصان چھُ انسانس تُلُن پٮ۪وان، چاہے جانُک نۄقصان، عزتُک نۄقصان، وقارُک نۄقصان، انسٲنیتُک نۄقصان۔ امہِ پتہٕ چھِ أسۍ وٕچھان کہِ یِم جنگ تہٕ یِم زن تنازعات چھِ، تِم چھِ پتھ کُن تِم زخم تراوان، تِم ناسوٗر تراوان کہِ نسل در نسل چھِ تِم پتہٕ باقی روزان۔ مسٲیل چھِنہٕ حل زانٛہہ تہِ گژھان جنگو سۭتۍ، چاہے جنگ رٮ۪تہٕ وادن یی کرنہٕ، ؤری وادن یی کرنہٕ، امہِ پتہٕ کیٛاہ چھِ أسۍ وٕچھان؟ بیٚیہِ چھِ یِوان ٲخٕر کار امہِ پتہٕ میزس پٮ۪ٹھ، بیٚیہِ چھِ یِوان ٹیبلس پٮ۪ٹھ، بیٚیہِ چھِ یِوان مذاکراتس کُن۔ أسۍ چھِ ہمیشہِ یہِ زانان، تِکیازِ اسہِ کھۄتہٕ زانہِ نہٕ یہِ کانٛہہ۔